اللہ تعالیٰ سُنٛد چھُ سٮ۪ٹھاہ فضل تہٕ احسان، ییٚمۍ اللہ تعالیٰ اَسہِ ماہِ رمضان چہِ روزٕ درنُک توفیق دیُت۔ ماہِ رمضان چھُ آز دوٚیِم جمعہ اور دوٚیِم عشرٕ، یتھ فرمو جناب رسول اللہ صلی اللہ علیہ وسلم، أولها رحمة وأوسطها مغفرة وآخرها عتق من النار۔ فرمو، گۄڈنِکۍ 10 دۄہ، گۄڈنیُک عشرٕ چھُ رحمتُک عشرٕ۔ یِم 10 دۄہ گُزرے۔ اور دوٚیِم عشرٕ چھُ مغفرتُک عشرٕ۔ اللہ تعالیٰ کٔرِن سانٮ۪ن گۄنہَن تہِ مغفرت۔ اور یِتھے کٔنۍ چھُ پتہٕ ٲخری عشرٕ، یُس واریاہ اہمیتُک حٲمِل چھُ۔ تتھ آو وننہٕ عتق من النار، جہنم کہِ نارٕ نِش خلٲصی ہُنٛد عشرٕ۔ اللہ تعالیٰ کٔرِن سانٮ۪ن گردنن تہِ، سانٮ۪ن یِم اسلاف بُزرگ گُزریمٕتۍ چھِ، تِہنٛز گردن تہِ کٔرِن اللہ تعالیٰ از نارِ جہنم آزاد۔ تہٕ یہِ رٮ۪تھ چھُ سورُے رحمتُک رٮ۪تھ۔ پٔتمہِ جمعہ تہِ کوٚر مےٚ روزن متعلق عرض۔ اور ماہِ رمضانٕچ خصوٗصیت چھِنہٕ صرف یِژٕے یٲژ کینٛہہ کہِ یَتھ منٛز کیٛاہ چھِ أسۍ روزٕ دار، بلکہِ یہِ چھُ شہر القرآن۔ قرآن کریم کۭژاہ عظمتٕچ کِتاب چھِ، برکت واجِنۍ کِتاب چھِ، اللہ تعالیٰ سُنٛد کلام۔ یوٗت پرو تیوٗتاہ چھِ زیادٕ زیادٕ مزٕ اَتھ منٛز۔ سمجھِتھ پرِ انسان تہٕ تیٚلہِ چھِنہٕ بالکل دِل یژھٲنی کینٛہہ۔ یہِ قرآن پرُن کیٛاہ کرو أسۍ بنٛد؟ خداے سُنٛد کلام۔ اور اللہ تعالیٰ ہن چھِ سٲنۍ سٲری کامیٲبی أتھۍ قرآنس سۭتۍ وابستہٕ۔ اگر أسۍ زندگی گُزارو قرآن مطابق، أسۍ چھِ کامیاب۔ اور اگر أسۍ خداے سٕنٛز کِتاب پس پُشت ترٛاوو، پرو نہٕ کِہیٖنۍ، سمجھو نہٕ کِہیٖنۍ، عمل کرو نہٕ اَتھ پٮ۪ٹھ کِہیٖنۍ، تیٚلہِ چھُ اللہ تعالیٰ فرماوان، اللہ تعالیٰ کرِ رحم و کرم۔ تیٚلہِ چھُ حدیث پاکس منٛز تہِ آمُت وننہٕ، جناب رسول اللہ صلی اللہ علیہ وسلم فرمو، إن الله يرفع بهذا الكتاب أقواما ويضع به آخرين۔ اللہ تعالیٰ چھُ ییٚمہِ قرآن کریم کہِ برکت قومن عروج بخشان، افرادن تہٕ جمٲژن تھزر بخشان، بجر بخشان، عزت بخشان، احترام بخشان۔ اور فرمو، وَيَضَعُ بِهِ آخَرِينَ۔ یِہوٚے قرآن کریم چھُ سبب بنان کُنہِ قوم چہِ بربٲدی ہُنٛد، خرٲبی ہُنٛد، پستی منٛز گِرنُک، تنزلی منٛز گِرنُک۔ یِہوٚے قرآن کریم۔ عروج کمن چھِ میلان، عزت کمن چھِ میلان، احترام کمن چھِ میلان، خوشی تہٕ خوشحٲلی کمن چھِ میلان، یِم اتھ قرآنس پران چھِ، یِم اتھ سمجھنٕچ کوٗشش کران چھِ، یِم امہِ قرآن مطابق پنٕنۍ زندگی بسر کران چھِ، تِہنٛدِ خٲطرٕ چھِ کامیٲبی۔ اور سُہ ییٚلہِ أسۍ تاریخ اسلام، انسٲنی تاریخ، یہِ اسلامی تاریخُک مطالعہ کران چھِ، اَسہِ چھِ پانہٕ یہِ صورت حال برونٛہہ کُن یِوان۔ ییٖتِس کالس مُسلمان قرآن پران ٲسۍ، سمجھان ٲسۍ، عمل ٲسۍ کران امہِ قرآن مطابق، پنٕنۍ سٲرٕے زندگی ٲسۍ قرآن مطابق گُزاران، تیٖتِس کالس ٲسۍ تِم کامیاب۔ اور یُتھُے مُسلمانو قرآن نِش لوگ پتھ ژلُن، پننہِ من مطابق لٔگۍ زندگی گُزارٕنۍ، اور دُنیا کیو رواجو مطابق لٔگۍ زندگی گُزارٕنۍ، دُنیا کٮ۪ن بنٲومٕتۍ ضٲبطن تہٕ قانوٗنن مُطابق لٔگۍ پنٕنۍ زندگی بسر کرنہِ۔ پریشٲنیو وول نار۔ حالات گٔے پوٚت، مشکلات گٔے پوٚت، اور یہِ چھُ یقینی چیٖز۔ ماہ رمضان چھُ نزول قرآنُک رٮ۪تھ۔ توے فرموو اللہ تعالیٰ یتھ آیتہِ منٛز، اللہ تعالیٰ فرموون، "شهر رمضان الذي أنزل فيه القرآن"۔ ماہ رمضان چھُ سُہ رٮ۪تھ یتھ منٛز نٲزِل آو کرنہٕ قرآن کریم۔ هدى للناس۔ یِہوٚے قرآن چھِ کتابِ ہدایت، رہبری تہٕ رہنمٲیی کران پوٗرٕ انسٲنیتس۔ وبينات من الهدى والفرقان۔ تِم واضح احکامات، دلائل، کتھ چھِ یتھ قرآن کریمس منٛز بیان کٔرِتھ، یِم سمجھاوان چھِ ہدایت کیٛاہ گٔے تہٕ گمرٲہی، حق کیٛاہ گوٚو تہٕ ناحق کیٛاہ، صحیح کیٛاہ گوٚو تہٕ غلط کیٛاہ، کامیٲبی کتھ منٛز چھِ، ناکٲمی کتھ منٛز چھِ۔ قرآن کریم چھُ پوٗرٕ پٲٹھۍ کھوٗلِتھ یِم چیٖز بیان۔ پتہٕ فرموو اللہ تعالیٰ، "فمن شهد منكم الشهر فليصمه"۔ یُس تہِ ماہ رمضان لبہِ، أمِس پزن ماہ رمضان چہِ روزٕ دَرٕنۍ۔ ضروٗری چھُ۔ اور چھوٗٹ یُس پٔتمہِ جمعہ تہِ مےٚ عرض کوٚر، بیمار چھُ کانٛہہ یا سفرٕ کِس حالتس منٛز چھُ، أمِس آو وننہٕ، اتھ منٛز چھِ ژےٚ رخصت، اجازت چھِ، ژٕ ہٮ۪ککھ دولِکھا بِہِتھ، مگر پتہٕ چھِ یہِ تعداد پوٗرٕ کرٕنۍ۔ اللہ تعالیٰ فرموون، "يريد الله بكم اليسر ولا يريد بكم العسر"۔ خداے چھُنہٕ تۄہہِ سۭتۍ کُنہِ جایہِ شرعی احکامن منٛز دین اسلامٕکۍ ییٖتیٛاہ تہِ ضٲبطہٕ آیہِ بیان کرنہٕ، یُس یہِ سورُے نظام زندگی چھُ، اتھ منٛز چھُنہٕ کُنہِ تہِ جایہِ اللہ تعالیٰ پننٮ۪ن بندن خٲطرٕ مشکلات یژھان، آسٲنی آسٲنی چھِ۔ یتھ تہِ جایہِ پریشٲنی محسوٗس کٔر حضرت اللہ جل شانہ، میانٮ۪ن بندن گژھِ پریشٲنی، تتھ جایہِ آیہِ رخصت تہٕ تۄہہِ چھوٗٹ دِنہٕ۔ اور اللہ تعالیٰ یِم پتہٕ قرآن کریم چہِ ییٚتہِ منٛز فرمان، "وَإِذَا سَأَلَكَ عِبَادِي عَنِّي فَإِنِّي قَرِيبٌ أُجِيبُ دَعْوَةَ الدَّاعِ إِذَا دَعَانِ فَلْيَسْتَجِيبُوا لِي وَلْيُؤْمِنُوا بِي لَعَلَّهُمْ يَرْشُدُونَ"۔ مےٚ کَرے پٔتمہِ جمعہ تہِ عرض، ماہ رمضان چھُ منٛگہٕ منٛگ کرنُک رٮ۪تھ، خدایس منٛگنُک رٮ۪تھ، پرٛٮ۪تھ ساتہٕ چھُ منٛگُن۔ مگر روزُن سۭتۍ سۭتۍ آیہِ یہِ کتھ بیان کرنہٕ، یا رسول اللہ صلی اللہ علیہ وسلم، ییٚلہِ حض میٲنۍ بنٛدٕ تۄہہِ مےٚ متعلق پرٛژھنو، تِمن ؤنِو، بہٕ چھُس تۄہہِ واریاہ نزدیٖک، پریشان گژھنٕچ چھُنہٕ ضروٗرت۔ پرٛٮ۪تھ کُنہِ معاملس منٛز چھُس بہٕ بنٛدس قریب، بنٛدس پزِ پُکارُن حضرت اللہ۔ آواز بوزن واجیٚنۍ ذات اللہ تعالیٰ سٕنٛز ذات، حاجت روا اللہ تعالیٰ سٕنٛز ذات، مشکل کشا اللہ تعالیٰ سٕنٛز ذات۔ یُس تہِ مسلہٕ انسانس آسہِ، اتھ منٛز چھُ رجوع کرُن گوٚو اللہ۔ یہِ رجوع کرنُے چھُ عبادت۔ اچھا، أسۍ چھِ تنگ یِوان، دُنیہٕکۍ لوٗکھ چھِ تنگ یِوان، ییٚلہِ تِمن سوال چھِ یِوان کرنہٕ، ییٚلہِ نہٕ تِمن کانٛہہ چیٖز منٛگنہٕ چھِ یِوان، مگر اللہ تعالیٰ چھُنہٕ تنگ یِوان۔ اللہ تعالیٰ فرماوان، بہٕ چھُس خۄش یوٗتاہ تہِ مٔنٛگِو۔ نہ منٛگن وول چھُنہٕ اللہ تعالیٰ ہس پسنٛد، منٛگن وول چھُ اللہ تعالیٰ ہس پسنٛد۔ اللہ تعالیٰ فرمان، مٔنٛگِو۔ أُجِيبُ دَعْوَةَ الدَّاعِ إِذَا دَعَانِ۔ بہٕ چھُس أکِس منٛگن وٲلۍ سٕنٛز کتھ بوزان، تٔمۍ سُنٛد سُہ دعا قبوٗل کران، ییٚلہِ سُہ دعا منٛگہِ۔ تہٕ بہرحال، ماہ رمضان، یہِ سورُے رٮ۪تھ عظمتُک رٮ۪تھ چھُ، رحمتن ہُنٛد رٮ۪تھ چھُ، مغفرتُک رٮ۪تھ چھُ، جہنم کہِ نارٕ نِش خلٲصی ہُنٛد رٮ۪تھ چھُ، یتھ منٛز چھِ أسۍ روزن ہٕنٛز عبادت، نماز چھِ پران پوٗرٕ ؤرِیَس، یتھ منٛز چھِ أسۍ نماز تہِ پران، روزٕ تہِ۔ مگر توتہِ چھُنہٕ، بہرحال، کانٛہہ انسان ہیٚکہِ نہٕ ؤنِتھ کہِ مےٚ حض کوٚر بندگی ہُنٛد حق ادا۔ انسان ییٚلہِ دُنیاہَس منٛز محو گژھان چھُ، ییٚتہِ کِس کاروبارس منٛز، ییٚتہِ کِس تجارتس منٛز، ییٚتہِ کِس ملازمتس منٛز، ییٚتہِ کِس زراعتس منٛز۔ انسانس چھُ سُہ تصورٕے ختم گژھان۔ چھُ دُنیا یُتھ۔ انسانس چھُ پتہٕ پنُن مقصدِ زندگی، یہِ کمہِ خٲطرٕ آو دُنیاہس منٛز؟ کیٛاہ یہِ چھا آمُت یور دُکاندٲری کرنہٕ خٲطرٕ؟ یہِ چھا پنُن باغن پٮ۪ٹھ محنت کرنہٕ خٲطرٕ آمُت؟ یہِ چھا ملازمت خٲطرٕ آمُت؟ یہِ چھا صرف کماونہٕ خٲطرٕ آمُت؟ أمِس چھُ بسا اوقات چھُ یوٗتاہ محو گژھان دُنیاہس منٛز۔ أمِس چھُ باسان، زیرہ چھِ میٲنۍ ذمہٕ دٲری یِہوٚے، میٲنۍ کٲم چھِ یِہوٚے۔ یُس عالمس منٛز اَسہِ سارنٕے ہُنٛد حال بنیومُت چھُ۔ پتہٕ چھِ أسۍ نماز پران، نماز پٔرِتھ درٛاے تہٕ بیٚیہِ چھِ لگان أتھۍ لوہ لنگرس سۭتۍ۔ ماہِ رمضان چھُ، روزٕ چھِ دران۔ پتہٕ کوٚر مےٚ عرض پٔتمہِ جمعہ کہِ روزن منٛز گژھِ جسمُک اکھ اکھ انگ آسُن روزدار۔ یہِ چھُ مطلوب۔ صرف کھیوٚن چیوٚن ترٛاونُے چھُنہٕ روزٕ۔ شرعی طور چھِ تٔتھۍ روزٕ ونان، مگر حقیقی معنن منٛز روزدار روزن منٛز گژھن أچھ تہِ روزدار آسُن، دل و دماغ تہِ روزدار آسُن، نرِ تہِ روزدار آسٕنۍ، زنٛگ تہِ روزدار آسُن، جسمُک اکھ اکھ انگ گژھِ روزدار۔ انسان سُنٛد فکر گژھِ روزدار آسُن، سُنٛد سونٛچ گژھِ روزدار آسُن، سُنٛد دل و دماغ گژھِ روزدار آسُن۔ یہِ گژھِ نہٕ غلط سونٛچُن کینٛہہ، یہِ گژھِ نہٕ غلط خیال تہِ ذہنس منٛز اَنُن کینٛہہ، یہِ گژھِ نہٕ غلط وَنُن کینٛہہ، یہِ گژھِ نہٕ غلط کَرُن کینٛہہ۔ کیٛازِ یہِ چھُ أمۍ سٕنٛدِ خٲطرٕ تربیتُک رٮ۪تھ۔ ییٚلہِ یہِ 29 دۄہ یا 30 دۄہ اَمہِ نظام مُطابق گُزارِ، اَمہِ کوٗششہِ مُطابق گُزارِ، اللہ تعالیٰ فرموون، "لعلکم تتقون"۔ اُمید چھِ کہِ پوٗرٕ ؤری گُزٲرِو تیٚلہِ تُہۍ یہِ تقویٰ تہٕ پرہیزگٲری۔ اگر یِم 29 تہٕ 30 دۄہ تہِ یِتھ کٔنۍ تۄہہِ گُزٲرِو نہٕ کینٛہہ، تیٚلہِ کیٛاہ اُمید ہیٚکہِ ووت گٔژھِتھ؟ توے فرمو جناب رسول اللہ صلی اللہ علیہ وسلم، یُس نہٕ تقویٰ حٲصِل کرِ، یُس نہٕ ضبط نفس حٲصِل کرِ کینٛہہ، پرہیزگٲری حٲصِل کرِ کینٛہہ، جسمُک اکھ اکھ انگ روزٮ۪س نہٕ روزدار کینٛہہ، جناب رسول اللہ صلی اللہ علیہ وسلم فرموو، "فلیس للہ حاجۃ ان یدع طعامہ وشرابہ"۔ تیٚلہِ چھُنہٕ خۄدایَس اَمہِ چیٖزٕچ ضروٗرتٕے کینٛہہ، اکھ اِنسان ترٛایہِ پنُن کھیوٚن تہٕ لہذا تمام چیٖز چھِ ترٛاوُن۔ غلط سونٛچُن چھُ ترٛاوُن، غلط وَنُن چھُ تھاوُن، غلط کَرُن چھُ ترٛاوُن، تمام بُرایَن چھِ چھُٹی۔ خواہشاتن پٮ۪ٹھ چھِنہٕ عمل کرٕنۍ کینٛہہ، مرضیاتن پٮ۪ٹھ چھِنہٕ عمل کرٕنۍ کینٛہہ۔ یِہوٚے نفس چھُ پنُن کنٹرولس منٛز کرُن۔ توے چھِ اللہ تعالیٰ سٕنٛز شفقت تہٕ مہربٲنی۔ شیاطین چھِ آز آمٕتۍ بنٛد کرنہٕ کٕمن منٛز؟ زنجیرن منٛز۔ سانہِ خٲطرٕ آو مسلہٕ حل آسان بنان۔ کٔرِو پننِس نفسس پٮ۪ٹھ محنت۔ یُس نفس تۄہہِ خراب کران چھُ، یُس نفس تۄہہِ بربٲدی کُن نِوان چھُ، یُس نفس تۄہہِ ہلاکتس کُن نِوان چھُ، یُس نفس تۄہہِ خۄداے سٕنٛدِ غضبُک تہٕ قہرُک مستحق بناوان چھُ۔ اور جناب رسول اللہ صلی اللہ علیہ وسلم، یِم کائناتس منٛز ساروی کھۄتہٕ بٔڑۍ ماہر نفسیات ٲسۍ، فرمووُکھ، انسان سُنٛد نفس کیٛاہ چھُ؟ فرمووُکھ، أمۍ سُنٛد نفس چھُ، "لو کان لبنی آدم وادیان من ذہب"، یہِ چھُ یوٗت لالچی انسان، یوٗت حریص انسان، یوٗتاہ چھُ أمۍ سُنٛد نفس تقاضہٕ کران، مطالبات کران، یہِ چھُنہٕ وٕچھان حلال تہٕ حرام۔ أمِس اگر زٕ سۄنہٕ سٕنٛز وادی یِن دِنہٕ، پتہٕ ونوس، کٲفی چھِ یہِ۔ وادی چھِ اکھ معنی اکھ۔ یہِ چھِ کٔشیٖرِ خٲطرٕ کران وادی کشمیر استعمال۔ وادی لولاب چھُنہ؟ وادی چھِ بوٚڑ اکھ آسان ایریا اکھ۔ اکھ وادی اگر بٔرِتھ یی کُنہِ چیٖزٕچ دِنہٕ، یہِ چھُ انسان سٕنٛدِ خٲطرٕ واریاہ کینٛہہ۔ رسول اللہ صلی اللہ علیہ وسلم فرموو، اگر زٕ سۄنہٕ سٕنٛز وادی أمِس انسانس یِن دِنہٕ، وٕچھِو نفس کوتاہ چھُ أمۍ سُنٛد تقاضہٕ کران، نفس کوتاہ چھُ أمۍ سُنٛد مطالبات کران، نفس کوتاہ چھُ أمۍ سُنٛد یہِ حظ لالچی، حریص۔ فرمووُکھ، "لابتغی ثالثا"، یہِ کریو نہٕ بس کِہیٖنۍ، یہِ منٛگیو ترٛیٚیِم۔ پتہٕ یہِ حرام وتہِ چھا میلان، حلال وتہِ چھا، جٲیز چھا، ناجٲیز چھا، حق چھا، ناحق چھا، یہِ چھُنہٕ یہِ وٕچھان۔ جمع کرنٕچ کوٗشِش۔ نفس چھُ واریاہ بوٚڑ انسان سُنٛد دُشمن، یُس انسان ہلاکتس کُن نِوان چھُ۔ اور اتھ سۭتۍ لڑُن چھُ جہاد اکبر۔ توے آو ماہِ رمضانس منٛز چھُ اَسہِ سٲرٕے توجہ پننِس نفسس کُن کرُن۔ شیطان چھُ آمُت بنٛد کرنہٕ، نتہٕ ٲسۍ أسۍ کران أمِس شیطانس، ہے، ژٕے کرنٲیِتھ أسۍ گۄناہ، ژٕے ترٛاونٲیِتھ نماز، ژٕے کھٮ۪نٲوِتھ رِشوت، ژٕے چھُکھ کھٮ۪ناوان سوٗد اَسہِ، ژٕے چھُکھ کرناوان ظُلُم اَسہِ، زیادتی۔ اللہ تعالیٰ فرمان، آز چھِ شیاطیٖن بنٛد۔ اگر تُہۍ آز تہِ گۄناہ کران چھِو، اگر تُہۍ آز تہِ رِشوت کھٮ۪وان چھِو، اگر تُہۍ آز تہِ سوٗد کھٮ۪وان چھِو، اگر تُہۍ آز تہِ کٲنٛسہِ ہُنٛد حق غصب کران چھِو، اگر تُہۍ آز تہِ غلط سونٛچان چھِو، غلط کران چھِو، غلط ونان چھِو، یہِ اَتھ کُس شیطان چھُ پتہٕ؟ چھُنا تُہۍ پنُن پان غلط، پنُن نفس غلط؟ اور حدیثُک مطلبٕے چھُ کہِ ترٛیٚیِمہِ وادی سۭتۍ تہِ یی نہٕ أمۍ سٕنٛز یَڈ بٔرِتھ کینٛہہ، بلکہِ اگر سورُے دُنیا تہِ یی أمِس حوالہٕ، یہِ روزِ توتہِ وَنان۔ بیٚیہِ جناب رسول اللہ صلی اللہ علیہ وسلم فرمو، "ولا يملأ جوف بني آدم إلا التراب۔" پتہٕ چھِ أمِس بنی آدم سٕنٛدِ، اِنسان سُنٛد یہِ نفس یُس پوٗرٕ گژھان چھُ، أمۍ سٕنٛدۍ خواہشات مِٹان چھِ، ختم گژھان چھِ، یہِ چھِ تَمہِ ساتہٕ گژھان، ییٚلہِ أمِس روح قبض گوٚو، پتہٕ آیہِ یہِ قبرِ ہٕنٛز میٚژِ حوالہٕ۔ بس، میٚژِ منٛز روٗدۍ نہٕ بیٚیہِ أمِس خواہشات۔ وۄنۍ گوٚو دُنیاہُک سلسلہٕ ختم، عالم برزخ گوٚو شروع۔ وۄنۍ کَرِ یہِ افسوس، مگر وۄنۍ چھُنہٕ کانٛہہ مطلب اَتھ۔ یہِ وَنہِ توتہِ خۄدایہِ، وۄنۍ کیٛاہ بَنہِ مےٚ ییٚتہِ؟ وۄنۍ گژھا بہٕ بیٚیہِ واپس؟ وۄنۍ کرا نہٕ بہٕ تہِ کینٛہہ یہِ بہٕ تتہِ کرا؟ يقول يا ليتني اتخذت مع الرسول سبيلا۔ یہِ وَنہِ، کاش مےٚ آسہِ اتباع کٔرمٕژ جناب رسول اللہ، مےٚ آسہِ قرآن بوٗزمُت، مےٚ آسان احادیث مبارکہ بوٗزمُت، مےٚ آسہِ دیٖن بوٗزمُت، مےٚ آسان شریعتٕکۍ احکامات بوٗزمٕتۍ، اور پتہٕ آسہِ تِمن پٮ۪ٹھ عمل کٔرمٕژ۔ افسوس کرِ، مگر افسوسُک وقت چھُنہٕ وۄنۍ۔ حتى إذا جاء أحدهم الموت قال رب ارجعون لعلي أعمل صالحا فيما تركت كلا إنها كلمة هو قائلها۔ اللہ تعالیٰ فرمووان، انسان ییٚلہِ أمِس ملک الموت یِوان چھُ، روح گوٚو قبض، قبرِ ہٕنٛز میٚژِ آو یہِ حوالہٕ کرنہٕ، وۄنۍ یی أمِس کتھ سمجھس منٛز؟ یہِ وَنہِ، خۄدایہِ، مےٚ سوز حظ واپس دُنیاہَس منٛز۔ یہِ مےٚ کرُن اوس تَتہِ، یہِ میانہِ زندگی ہُنٛد مقصد اوس، تہِ نہٕ حظ کوٚر نہٕ مےٚ۔ وۄنۍ سوز حظ مےٚ واپس دُنیاہَس منٛز۔ یہِ وَنہِ نہٕ مےٚ روٗد مکان اَڈلیُکُے۔ یہِ وَنہِ نہٕ مےٚ روٗدۍ باغ، باغس پٮ۪ٹھ محنت کرنَے، یُتھ مےٚ پنُن باغ بناوُن اوس، تیُتھ بنووُم نہٕ کینٛہہ۔ یہِ وَنہِ نہٕ یوٗتاہ مےٚ پراپرٹی تَتہِ بناوٕنۍ ٲس، تیٖژاہ بنووُم نہٕ کینٛہہ۔ یہِ وَنہِ نہٕ کہِ دُنیاہٕچ کانٛہہ کٲم روٗزٕم اَڈلِچی، تِم خٲطرٕ سوزَس مےٚ۔ نہ، ہرگز نہٕ کینٛہہ۔ یہِ وَنہِ، بہٕ گژھٕ ہا، بہٕ پنُن مقصد کرٕ ہا بہٕ پوٗرٕ، مےٚ آیے نہٕ پنُن مقصد سمجھس منٛز۔ لعلی اعمل صالحا۔ بہٕ حظ گژھٕ دُنیاہَس منٛز واپس، مےٚ سوٗزِو حظ واپس۔ کیٛازِ؟ بہٕ حظ کرٕ بہٕ تَتہِ رٕژٕ عمل۔ اللہ تعالیٰ فرمایس، کلا، ہرگز نہٕ، یہِ چھُنہٕ مُمکِنٕے کینٛہہ۔ یہِ ؤنِتھ ژےٚ اکھ کتھ اکھ، اور یہِ کتھ ہیٚکہِ نہٕ چٲنۍ پوٗرٕ گٔژھِتھ۔ ومن ورائهم برزخ إلى يوم يبعثون۔ ساروی کھۄتہٕ بٔڑ رُکاوٹ چھِ، ژٕ چھُکھ عالمِ برزخس منٛز، عالمِ دُنیا منٛز چھُکھ ژٕ درٛامُت۔ اور عالمِ برزخ روٗزی إلى يوم يبعثون، تیٖتِس کالس، ییٖتِس کالس ژٕ بیٚیہِ دوبارٕ پتہٕ زِندٕ کٔرِتھ یِمو قبرو منٛز تھوٚد تُلنہٕ۔ تٔتھۍ چھِ وَنان یومِ البعث بعد الموت۔ سون ایمان چھُ اَتھ۔ پتہٕ لگہِ حساب۔ تہٕ ماہِ رمضانس منٛز چھُ اللہ تعالیٰ یژھان پننٮ۪ن بندن سۭتۍ، یِمن گژھِ میون قرب میلُن، یِمن گژھِ زندگی ہُنٛد مقصد سمجھس منٛز۔ مگر أسۍ چھِ وٕچھان سانہِ روزٕ تہِ، آز أسۍ دران روزٕ، بلکہِ شکایت چھِ صحت مند جوان، تندرست جوان، طاقتور جوان، وتہِ وتہِ سگریٹ آسان چٮ۪وان، کھٮ۪وان آسان، چٮ۪وان آسان، بالکل نہٕ کانٛہہ شرم و حیا۔ یہِ چھُ حال سون۔ پتہٕ وٕچھو عالمس منٛز کٕمو حالاتو کِنۍ چھِ أسۍ گُزران۔ سانٮ۪ن عقلن کیٛاہ چھُ گوٚمُت، سٲنِس سونچس کیٛاہ چھُ گوٚمُت، سمجھسٕے چھُنہٕ یِوان۔ توے چھُ ٲخری عشرس منٛز اللہ تعالیٰ یژھان پنُن بندٕ انُن بس پوٗرٕ پٲٹھۍ نزدیٖک۔ اوٚتام اوس یہِ روزٕ دَران، مگر دُکاندٲری تہِ اوس، روزٕ اوس دَران، باغس منٛز تہِ اوس گژھان، روزٕ اوس دَران، باقٕے کامہِ تہِ اوس، نیٚبرۍ کِنۍ اوس بازرس تہِ پھیران۔ چھِنہٕ حظ أسۍ پھیران؟ وۄنۍ پرو أسۍ نماز، نیرو بازر، پابندی چھِنہٕ کِہیٖنۍ۔ ٲخری عشرس منٛز آے اکھ عمل اکھ، یُس عمل کران ٲسۍ جناب رسول اللہ۔ بس کینٛہہ دۄہ پتہٕ چھُ شروع گژھان۔ 20مہِ تٲریٖخ چھُ غروب آفتاب برونٛٹھ برونٛٹھ۔ یہِ کیٛاہ چھُ؟ اعتکاف۔ اچھا، اَسہِ کیٛاہ سمجھ اعتکاف؟ ییٚلہِ وَنان چھُنہٕ حض اعتکاف گژھِ کَرُن، اَسہِ چھِ نظر پٮ۪وان کٲنٛسہِ اِمام صٲبسٕے پٮ۪ٹھ یا گامَس منٛز بِچور کانٛہہ سیوٚد سادٕ اِنسانا، یۄس کانٛہہ کٲمہ کران چھِ، دَپان مولوی صٲبَن ووٚن اعتکاف حض چھُ کَرُن، اَدٕ اَسہِ حض چھِ گامَس منٛز نفرا۔ سون تصوُر چھُ اعتکاف مُتعلق یہِ۔ ییٚلہِ کہِ یہِ چھُنہٕ اعتکافُک تصوُر کینٛہہ۔ اعتکاف تہِ چھُ اَسہِ، اعتکافُک حق گژھِ تِتھ کٔنۍ ادا۔ پرٛٮ۪تھ کٲنٛسہِ چھُ فردس فردس تیار گژھُن، بہٕ حض کرٕ اعتکاف۔ کیازِ اتھ منٛز چھُ اللہ تعالیٰ یژھان پننِس بندس ساروی کھۄتہٕ نزدیٖک قرب عطا۔ دُکان تہِ ژھٕنۍ ترٲیِتھ، یُس پتہٕ ٲخرتس منٛز ونان، مےٚ آسہِ ہے ژھُنمُت سورُے ترٲیِتھ۔ اعتکافس منٛز چھُ یہِ ایمان، أمِس چھُ اکھ تربیت اکھ میلان۔ چون اصل کٲم کیٛاہ چھِ؟ ژےٚ چھِ اصلی کٲم یِہوٚے یُس ژٕ اعتکافس منٛز کران چھُکھ، ژےٚ چھِ مکمل تعلق قٲیِم کرُن کس سۭتۍ؟ اللہ۔ پتہٕ چھُکھ ژٕ زمیٖندٲری تہِ کران، مُلازمت تہِ کران، تجارت تہِ کران، تتھ منٛز چھِنہٕ کانٛہہ قباحت، سُہ چھُنہٕ گُناہ کینٛہہ، مگر سُہ کٲم گژھی نہٕ ژےٚ خۄدایَس نِش ڈالُن۔ اصلی مقصد تخلیق چھُ چون یِہوٚے، ژٕ گژھکھ روزُن ییٚتہِ خۄداے سُنٛد بندٕ۔ ژےٚ گژھی پننِس رۄبس سۭتۍ مکمل تعلق قٲیِم روزُن۔ امہِ تربیت خٲطرٕ آو اعتکاف تھاونہٕ۔ یہِ اعتکاف چھُ ماہِ رمضانس منٛز کرُن سُنت۔ یہِ چھُ کوٚرمُت یہِ اعتکاف جناب رسول اللہ۔ اور ییٚلہِ اعتکافُک حکم آو دِنہٕ، اعتکافس متعلق ییٚلہِ یہِ حض یہِ حکم آو، یہِ عمل فرمو جناب رسول اللہ، پتہٕ کٔرٕکھ نہٕ عمرِ مبارکس منٛز زٕہٕنۍ تہِ پابندی سۭتۍ کوٚرُکھ اعتکاف۔ بلکہ احادیث مبارکن منٛز چھِ کہِ عیالس تہِ ٲسۍ بیدار تھاوان جناب رسول اللہ، ایقظ اہلہ۔ بیٚیہِ ٲسۍ یِمن ٲخری عشرٕ چٮ۪ن رٲژن منٛز بیدار روزان، عیالس تہِ ٲسۍ بیدار۔ اَسہِ سمجھ اعتکاف، اَسہِ تھوٚو نفرا مسجد منٛز، سُہ تہِ چھُ اَسہِ ہُنٛد مُلۍ، چھُنہٕ حض؟ پتہٕ چھُ اَنُن تھاوُن کَتہِ؟ مسجد منٛز۔ اَسہِ حض گوٚو یہِ اعتکاف ختم۔ یِم حالات اَسہِ نیٚبٕرۍ کِنۍ چھِ پوٗرٕ عالمس منٛز وٕنکیٚنس، اَتھ چھِ یِمے سبب۔ اَسہِ دیُت نہٕ وزن خۄداے سٕنٛدِس دیٖنس، اَسہِ دیُت نہٕ وزن تہٕ اہمیت شریعت کٮ۪ن احکامن تہِ۔ توے روٗد نہٕ اَسہِ تہِ دُنیاہَس منٛز کانٛہہ وزنہ شزنہ۔ تہٕ اعتکافس چھِ واریاہ وزن۔ اَتھ فرموو جناب رسول اللہ صلی اللہ علیہ وسلم، یہِ اعتکاف کرن وول، أمِس کیٛاہ چھُ؟ اگر نہٕ یہِ کِہیٖنۍ تہِ اَتہِ حٲصِل کرِ، اگر نہٕ یہِ زیادٕ محنت تہِ ہیوٚک اعتکافس منٛز کٔرِتھ، مگر توتہِ فرمو، هو يعتكف الذنوب، یہِ شخص چھُ گُناہو نِش بچان۔ مسجد منٛز کیٛاہ گُناہ کرِ؟ بچان۔ 10 دۄہن گُناہو نِش بچُن تہِ چھُ واریاہ بٔڑ عمل۔ اور جناب رسول اللہ صلی اللہ علیہ وسلم فرمو، یُس یہِ مسجد منٛز بیوٗٹھ، یہِ چھُنہٕ کانٛہہ معموٗلی عمل کینٛہہ۔ أمۍ سُنٛد گرٕ ترٛٲیِتھ، أمۍ سٕنٛز تجارت ترٛٲیِتھ، أمۍ سٕنٛز مُلازمت ترٛٲیِتھ، أمۍ سٕنٛز باقی کامہِ ترٛٲیِتھ، یہِ کتہِ بیوٗٹھ؟ مسجد۔ يجزى له من الحسنات كعامل الحسنات كلها۔ أمِس چھُ میلان تِمن تمامن نیکین ہُنٛد، تِمن جان عملن ہُنٛد ثواب، یِم عملہٕ یہِ اعتکاف نٮ۪بر ہیٚکہِ کٔرِتھ۔ وۄنۍ ہیٚکہِ نہٕ یہِ بٮ۪مارس خبرِ گٔژھِتھ، وۄنۍ ہیٚکہِ نہٕ یہِ تعزیتس گٔژھِتھ کینٛہہ، وۄنۍ ہیٚکہِ نہٕ یہِ کٲنٛسہِ ہٕنٛدِس جنازس منٛز گٔژھِتھ کینٛہہ، مگر أمِس چھُ یِم ثواب میلان کتہِ؟ أنٛدرٕ۔ اور پتہٕ آو یہِ تہِ بیان کرنہٕ، شریعتس منٛز چھُ بالکل یہِ حکم، یہِ فضیلت آیہِ امِچ بیان کرنہٕ اعتکافس۔ یُس اعتکاف کران چھُ، من يعتكف عشرا في رمضان، یُس ماہِ رمضان کہِ یِم عشرٕ کیٛاہ کرِ؟ اعتکاف کرِ 10 دۄہن۔ كان كحجتين وعمرتين، أمِس چھِ، أمۍ کٔر زن یِتھَے کٔنۍ یہِ عمل، أمۍ کٔرۍ زن زٕ حج تہٕ زٕ عمرہ۔ دۄن حجن تہٕ دۄن عمرن ہُنٛد ثواب۔ اعتکافس متعلق اوس اَسہِ یِہوٚے سونٛچُن، فردس فردس چھُ تیار گژھُن یِم۔ أسۍ حض کرو اعتکاف۔ اور مردن خٲطرٕ کتہِ چھُ اعتکاف؟ مسجد۔ وۄنۍ چھُ انسان کہِ سٲرٕے آبٲدی ہیٚکہِ نہٕ مسجد منٛز بِہِتھ کِہیٖنۍ۔ یہِ چھُ مُشکِل تہِ عملن۔ مگر توتہِ پزِ اَسہِ یہِ جذبہٕ پٲدٕ کرُن پانس۔ اگر گرس منٛز مرد زٕ یا ترٛےٚ چھِ، ژور مرد چھِ، وٲرۍ لاگو، یُہس بیٚیہِ اکھ اعتکافس۔ پرٛٮ۪تھ کُنہِ گرٕ منٛز۔ باقی گرٕ وٲلۍ ونن، کرن تیار پنُن پان، أمِس واتناوو أسۍ گرٕ مسجد منٛز کھیوٚن، چیوٚن، پلو، تمام چیٖزن ہُنٛد انتظام کرو أسۍ۔ اکھ نفر تُلُن ژورو منٛز، یہِ کتہِ بیٚہناوُن؟ مسجد۔ اَمہِ سۭتۍ گژھِ خۄش حضرت اللہ۔ اَمہِ سۭتۍ گژھِ یہِ عمل زِندٕ اور گرن منٛز یی برکت انشاءاللہ، زندگی منٛز یی برکت انشاءاللہ، کاروبارس منٛز یی برکت انشاءاللہ۔ کٔمۍ؟ اَمہِ اعتکاف چہِ عملہٕ سۭتۍ۔ یِتھَے کٔنۍ چھُ دُکانس پٮ۪ٹھ نفر ژور بِہِتھ، ژورو منٛز وَنہِ اکھ، اکھ بیٚہناوُن یُہس اعتکافس۔ یِتھ کٔنۍ اگر أسۍ یہِ جذبہٕ پٲدٕ کرو، پانس منٛز کرو یہِ جذبہٕ پٲدٕ، تہٕ اعتکاف کرُن بنہِ سانہِ خٲطرٕ بالکل سہل تہٕ آسان۔ یہِ چھُنہٕ کانٛہہ مُشکِل عمل۔ 10 دۄہ چھِ کرٕنۍ۔ پتہٕ چھِ وٕچھان اَمِچ فضیلت کۭژاہ چھِ، اَمِچ اہمیت کۭژاہ چھِ۔ یُس اہمیت بیان کٔر جناب رسول اللہ۔ تہٕ بہرحال، آز چھِ اتھ مسلس پٮ۪ٹھ تہِ ضروٗری کتھ ونٕنۍ، چوٗنٛکہِ بُتھِ چھِ اعتکافٕچ عمل شروٗع گژھان۔ اعتکاف کِس معاملس منٛز یُس أسۍ غفلت برتان چھِ، کوتٲہی برتان چھِ، سُہ کوتٲہی چھِ اَسہِ دوٗر کرنٕچ کوٗشِش کران۔ آز چھِ مُختٔلِف حالاتو کِنۍ أسۍ گُزران، پریشٲنیو کِنۍ گُزران۔ اتھ منٛز چھُ ضروٗری روزن ہُنٛد حق تہِ کرو ادا، قرآنِ کریٖمُک حق تہِ کرو ادا۔ بیٚیہِ یُس یہِ ٲخری عشرٕچ عمل چھِ، یُس فرماوان ٲسۍ جناب رسول اللہ، اعتکافٕچ عمل۔ مردن ہٕنٛدِ خٲطرٕ چھِ مسجد منٛز اعتکافس بِہُن، یتھ مسجد منٛز پانٛژھ وقت نماز آسہِ گژھان جماعت سۭتۍ۔ اتھ منٛز اعتکاف کرُن۔ پتہٕ ییٚلہِ اعتکافس بیوٗٹھ، شریعتن تھوو أمِس معتکفس اجازت کہِ یُس چٲنۍ ضروٗرت چھِ، یہِ ضروٗرت پوٗرٕ کرنُک دِیہِ ژےٚ اتھ حالتس منٛز تہِ شریعت اجازت۔ چوٗنٛکہِ پٔتمہِ جمعہ تہِ کوٚر مےٚ عرض، مسجد شریفس متعلق چھُ باقٲعدٕ اعلان تہِ اکھ مشتہر گوٚمُت۔ اَمہِ برونٛٹھ تہِ آو وننہٕ، ہُتھ کٔنۍ ٲسۍ أسۍ ونان، مسجدس چھِ یہِ ضروٗرت، فلٲنۍ ضروٗرت، فلٲنۍ ضروٗرت، اَمہِ خٲطرٕ کٔرِو معاونت۔ مسجد چھِ مُسلمانٕے بناوان۔ انما یعمر مساجد اللہ من آمن باللہ والیوم الآخر۔ مومن مُسلمان ہٕنٛز کٲمٕے چھِ خۄداے سٕنٛدۍ گرٕ آباد کرٕنۍ، تعمیٖر کرٕنۍ، تِمن منٛز نماز پرٕنۍ۔ تہٕ مسجد شریفٕچ فضیلت چھِ قرآن تہِ بیان کران، احادیث مبارکن منٛز تہِ اَمِچ فضیلت واریاہ۔ چوٗنٛکہِ اوقافن چھُ فٲصلہٕ نیومُت، مسجد شریف کرو حالات کیو تقاضو مطابق، وقتٕکۍ تقاضہٕ مطابق کرو نٔو تعمیٖر مسجد شریف انشاءاللہ۔ تہٕ سٲری کرو انشاءاللہ اتھ منٛز۔ یہِ چھُ بہتریٖن صدقہ جاریہ، یُس مرنہٕ پتہٕ تہِ جٲری روزن وول چھُ۔ مسجد شریفس منٛز لگو پونٛسہٕ، یہِ روزِ مرنہٕ پتہٕ تہِ جٲری۔ اتھ چھُ ثواب، یہِ چھُنہٕ ختم گژھن وول ثواب، بلکہِ یہِ چھُ صدقہ جاریس منٛز۔ تہٕ چوٗنٛکہِ جمعن پٮ۪ٹھ چھِ صرف مسجد شریفکُے چندٕ گژھان، باقی یِم حضرات نٮ۪برٕ کِنۍ آمٕتۍ چھِ، سفرا حضرات چھِ، باقی سائلین چھِ، تِم بیٚہن نٮ۪برٕ کِنۍ گیٹن پٮ۪ٹھ، بھرپوٗر معاونت کرو تِمن۔ تہٕ مسجد شریفُک چندٕ یُس وٕنکیٚنس گژھِ، اتھ منٛز کرو أسۍ، اگر أسۍ وٕچھان چھِ نٮ۪برٕ کِنۍ کوٗتاہ چھِ فضوٗلیاتن منٛز أسۍ پونٛسہٕ خرٕچ کران۔ معموٗلی چھُ آز لۄکُٹ بچہٕ کران دۄہس 100 رۄپیہِ خرٕچ۔ کٹٲے چھِ أسۍ کران کٹٲے 100 100 رۄپیس، 200 200۔ باقی حساب کتاب وٕچھو أسۍ نٮ۪برٕ کِنۍ کوتاہ پونٛسہٕ چھِ أسۍ خرٕچ کران، ییٚلہِ أسۍ جٲیزٕ نِمو حالاتن پٮ۪ٹھ۔ اور پتہٕ چھِ تِم خرچات اکثر و بیشتر تِم چھِنہٕ آسان جٲیز خرچات کینٛہہ، بلکہِ تتھ منٛز چھِ آسان ناجٲیز خرچات تہِ۔ بہرحال، مسجد شریفس چھِنہٕ، آز چھُنہٕ سُہ وقت کینٛہہ، 10 رۄپیہِ، 5 رۄپیہِ، 20 رۄپیہِ۔ آز چھِ واریاہ مہنگٲیی۔ اَمہِ کِنۍ کرو بھرپوٗر معاونت گژھِ وٕنکیٚنس انشاءاللہ مسجد شریفس۔ پٔتمہِ جمعہ تہِ گوٚو، چوٗنٛکہِ حالات ٲسۍ تِتھی بنیمٕتۍ، مجمع اوس نہٕ تَمہِ آیہِ کینٛہہ۔ آز کرو انشاءاللہ بھرپوٗر معاونت مسجد شریفس۔ پیوٚو مےٚ ضمناً اعلان کرُن۔ تہٕ بہرحال یِم حضرات چندٕ خٲطرٕ آسن ماموٗر آمٕتۍ کرنہٕ، تِم وۄتھن وارٕ وارٕ، کرن تیٲری۔ تہٕ بہٕ اوسُس عرض کران اعتکافس متعلق۔ اعتکافُک یُس معاملہٕ چھُ، اَتھ منٛز ییٚلہِ أسۍ اعتکافس بیٚہوان چھِ، چوٗنٛکہِ ہیٚچھُن چھُ پرٛٮ۪تھ کانٛہہ چیٖز۔ بہٕ چھُس کران روزان کتھ استنجاہس پٮ۪ٹھ، وضوَس پٮ۪ٹھ، غسلس پٮ۪ٹھ، باقین چیٖزن پٮ۪ٹھ، اور یہِ چھُ ضروٗری۔ ییٚلہِ أسۍ آز وٕچھان چھِ، لُکن چھُنہٕ پَیی۔ أسۍ چھِ بڑٮ۪ن بڑٮ۪ن مسلن منٛز الجھان، مگر بُنیٲدی مسٲیلن ہٕنٛز چھِنہٕ اَسہِ پَے آسان۔ اعتکاف یُس چھُ، اَتھ منٛز چھُ مقصد اصل مسجد شریفس منٛز بِہُن، توبہٕ استغفارس منٛز، قرآن پاکٕچ تلاوت کرٕنۍ، ذکر و اذکارس سۭتۍ مشغول روزُن، یِہوٚے چھُ اصل کٲم۔ دعا کرُن پانس خٲطرٕ تہِ، تمام مسلمانن خٲطرٕ دعا چھُ معتکف سٕنٛز عمل 10 دۄہن۔ أمِس چھُ تعلق قٲیِم کرُن کَس سۭتۍ؟ اللہ۔ پتہٕ کوٚر مےٚ أمۍ سُنٛد اجر، أمِس معتکفس کیٛاہ چھُ میلان مسجد شریفس منٛز۔ تَمہِ خٲطرٕ فرمو جناب رسول اللہ صلی اللہ علیہ وسلم، عمل چھِ أمِس کرٕنۍ، محنت چھِ أمِس کرٕنۍ، مگر اگر یہِ خٲلی تہِ بیٚہوان چھُ، أمۍ سُنٛد خٲلی بِہُن تہِ چھُنہٕ ثواب نِش خٲلی، چھُ گُناہو نِش محفوٗظ روزان۔ پتہٕ آو أمِس معتکفس، شریعت چھِ چوٗنٛکہِ مجبوٗرین ہُنٛد خیال تھاوان، پریشٲنین ہُنٛد پوٗرٕ خیال تھاوان۔ مجبوٗری چھِ اِنسانس نٮ۪بر نیرنٕچ۔ یِم چھِ ترٛٮ۪ن قٕسمن ہٕنٛز مجبوٗری۔ اکھ چھُ ضروٗرت طبعی، بیٛاکھ گٔے ضروٗرت شرعی، ترٛیٚیِم گٔے مجبوٗری اضطرٲری، ضروٗرت اضطراری، اضطرٲری ضروٗرت بنے۔ طبعی ضروٗرت چھِ، اِنسان چھِ کھٮ۪وان چٮ۪وان، أمِس چھِ پٮ۪وان باتھ روٗم تہِ۔ اللہ تعالیٰ نظام بنوو۔ مسجد منٛز چھُ معتکف بِہِتھ، أمِس چھِ اجازت، یہِ ہیٚکہِ نٮ۪بر نیٖرِتھ۔ أمِس چھِ بٔڑ میٚژ ہیٚنۍ، لۄکٕٹ میٚژ ہیٚنۍ، اَمہِ خٲطرٕ ہیٚکہِ یہِ نٮ۪بر۔ یِتھَے کٔنۍ چھُ أمِس وضوٗ کرُن، اَمہِ وضوٗ خٲطرٕ تہِ نیرِ یہِ، یہِ چھُ ضروٗرت أمِس۔ چھِ طبعی ضروٗرتس منٛز چھِ أمِس چھِ کھٮ۪ن ضروٗرت، چٮ۪نہٕ ضروٗرت، اَتہِ چٮ۪نٕچ ضروٗرت چھِ أمِس اعتکافس منٛز، فاقہٕ روزِ نہٕ یہِ اَتہِ۔ اگر أمِس گرِ کانٛہہ آنن وول چھُ، یا محلس منٛز، بستی منٛز کانٛہہ أمۍ سٕنٛدِ خٲطرٕ کھٮ۪ن انان چھُ، تیٚلہِ گوٚو ٹھیٖک، تیٚلہِ واتہِ أمِس اوٗرۍ۔ اگر نہٕ أمِس کانٛہہ گرِ انن وول چھُ کِہیٖنۍ، یا محلہٕ منٛز کانٛہہ انان چھُنہٕ، وۄنۍ بنے أمِس ضروٗرت کھٮ۪نہٕ خٲطرٕ نٮ۪بر نیرُن۔ یہِ ہیٚکہِ گرٕ گٔژھِتھ، گرِکۍ تھاوَن أمۍ سٕنٛدِ خٲطرٕ کھٮ۪نہٕ بالکل ترٛٲیِتھ دسترخوانس پٮ۪ٹھ۔ یہِ گژھِ بتہٕ پھوٚل کھیٚیہِ، باقی اورٕ یورٕ فضوٗل کامٮ۪ن منٛز ما لگہِ نہٕ یہِ۔ بتہٕ پھوٚل کھیٚیہِ، چایہِ کپ چیٚیہِ تہٕ یی واپس۔ بیٚیہِ کتہِ؟ مسجد شریٖف۔ یہِ ضروٗرت ہیٚکہِ کٲنٛسہِ گرٕ نزدیٖک، أمِس کھۄتہٕ پیٚیہِ تٔمِس اِنسانس ضروٗرت یُس کُنہِ بیٚکِس شہرس منٛز گژھان چھُ۔ یہِ چھُ دپان، ہے، بہٕ کرا فلٲنۍ جایہِ اعتکاف۔ أمِس تہِ ہیٚکہِ یہِ معاملہٕ کھڑا گٔژھِتھ۔ یہِ بیوٗٹھ تَتہِ اعتکافس بیٚکِس جایہِ، تَتہِ زن آسہِ، تَتہِ چھُنہٕ أمِس گرٕ تہِ کِہیٖنۍ، تَتہِ چھُنہٕ أمِس کانٛہہ اَنُن وول تہِ۔ یہِ ہیٚکہِ نٮ۪بر گٔژھِتھ، اَہن حظ، اَتہِ چھُ ہوٹل، ہوٹلس پٮ۪ٹھ ہیٚکہِ یہِ کھٮ۪تھ۔ تہٕ شریعتن تھوٚو أمِس اجازت، ژٕ ہسا ہٮ۪کہٕ کھٮ۪ن تہٕ چٮ۪نہٕ خٲطرٕ نٮ۪بر نیٖرِتھ، اگر ژےٚ کھٮ۪ن چٮ۪ن کانٛہہ اور اَنُن وول چھُے نہٕ۔ یِتھَے کٔنۍ چھُ أمِس باتھ روٗم نیرُن۔ اگر بیت الخلا مسجد ہٕنٛدِس احاطس منٛز چھُنہٕ کِہیٖنۍ، أنٛدرٕ کنہِ کُنہِ جایہِ بنٲیِتھ چھُنہٕ کِہیٖنۍ، أمِس چھِ بیت الخلا خٲطرٕ کوٚت نیرُن؟ نٮ۪بر۔ یہِ نیرِ، یہِ ہیٚکہِ نیٖرِتھ۔ اچھا، نیران نیران چھُ اِنسان، ییٚلہِ گرٕ کُن درٛاو اِنسان، چاہے کھٮ۪نہٕ خٲطرٕ گوٚو یا چٮ۪نہٕ خٲطرٕ گوٚو یا قضایہِ حاجتہٕ خٲطرٕ درٛاو، وَتہِ چھِ کانٛہہ سلام کران۔ پرواے چھُنہٕ کینٛہہ، أمِس ہٮ۪کو وعلیکم السلام تہِ کٔرِتھ۔ مگر ہُہ نہٕ کہِ أسۍ رُکو، گژھو کھڑا۔ وَن حظ، گرِ چھا سٲری ٹھیٖک، عیال چھا سٲری ٹھیٖک، فلٲنۍ چھا ٹھیٖک، فلٲنۍ چھا ٹھیٖک، سارنٕے مُتعلق پرٛژھُس، خبرا اترا تہِ چھِنہٕ کرُن۔ ییٖژ ہن چھِ اجازت، أمۍ کٔر سلام، تُہۍ دِیِو أمۍ سُنٛد سوال سلام جواب تہِ نِیِو۔ پتہٕ یُتھُے أمۍ کھیوٚو چیوٚو اور یِتھَے کٔنۍ پننہِ بشری حاجت کٔرٕن پوٗرٕ، فوراً یی بیٚیہِ کوٚت؟ مسجد۔ بہرحال، یہِ چھِ یِوان أمۍ سٕنٛدۍ طبعی ضروٗرت، یہِ نیرِ اَمہِ خٲطرٕ نٮ۪بر۔ یِتھَے کٔنۍ چھُ شرعی ضروٗرت۔ کُنہِ ساتہٕ چھِ أمِس یہِ حظ یہِ شریعت تہِ کران مُطالبہٕ، ژٕ نیر سا نٮ۪بر۔ مثلاً، یہِ چھُ تَتھ مسجد شریٖفَس منٛز بِہِتھ، جمعہ چھُ قٲیِم، بستی منٛز چھُ جمعہ قٲیِم، مگر یَتھ مسجد شریٖفَس منٛز یہِ بِہِتھ چھُ اعتکافَس، اَتھ منٛز چھُنہٕ جمعہ، چوٗنٛکہِ جمعہ چھُ أمِس پَرُن۔ یہِ نیرِ اَتہِ، یہِ ہیٚکہِ نیٖرِتھ۔ اور یوٗتُے ٹایم برونٛٹھ نیرِ یہِ کہِ یہِ ہیٚکہِ سُنت ادا کٔرِتھ، امام صٲبس پتہٕ نمازِ زٕ رکعت جمعٕچ ادا کٔرِتھ، بیٚیہِ سُنت ادا کٔرِتھ، بیٚیہِ واتہِ یہِ کوٚت؟ مسجد۔ اگر اَتہِ تہِ پرِ سُنت پتہٕ نیرِ، سُہ تہِ چھُ بہتر۔ اور اگر وۄنۍ ہُتہِ پرِ سُنت، تتھ تہِ چھُنہٕ حرج۔ تتہِ کرِ یہِ جمعہ نماز ادا، بیٚیہِ واتہِ کوٚت؟ اَمہِ سۭتۍ پیٚیہِ نہٕ أمۍ سٕنٛدِس اعتکافس پٮ۪ٹھ کانٛہہ اثر وثر۔ اور یِتھَے کٔنۍ چھِ پتہٕ مےٚ ووٚن اضطرٲری ضروٗرت۔ اضطرٲری ضروٗرت چھِ واریاہ کم پیش یِوان۔ تَتھ منٛز چھُنہٕ کِہیٖنۍ، تَتھ منٛز چھُنہٕ نیرُن کِہیٖنۍ۔ اضطرٲری ضروٗرت گٔے، تَتھ منٛز چھُ آمُت وننہٕ، خدا نخواستہ اگر مسجد شریف شہیٖد گٔے، حٲدثہٕ گوٚو مسجد منٛز، أمِس پیوٚو نٮ۪بر، یہِ ہیٚکہِ نیٖرِتھ وقتی طور۔ پتہٕ گژھِ تیٚلہِ یہِ اَژِ بیٚکِس مسجد شریفس منٛز۔ اَمہِ مسجد منٛز درٛاو بیٚکِس منٛز۔ یا اَتہِ گوٚو مسجد شریفس أنٛدرٕ کانٛہہ تیُتھ معاملہٕ، أمِس پیوٚو وقتی طور نٮ۪بر، پتہٕ اَژِ بیٚیہِ مسجد شریفس۔ یہِ چھِ أمۍ سٕنٛز اضطرٲری ضروٗرت۔ اَمہِ خٲطرٕ تہِ ہیٚکہِ یہِ نٮ۪بر۔ یا زبردستی کوٚڑ یہِ کٲنٛسہِ، أمِس آو دُشمن وُشمن، کوٚڑُن نٮ۪بر مسجد۔ یُتھُے کوٚڑُن، پتہٕ کَرِ یہِ بیٚیہِ کوٗشِش کوٚت؟ بیٚیہِ اعتکافس منٛز بیٚہنُک۔ یُس یہِ زبردستی آو نٮ۪بر کڑنہٕ، اَمہِ سۭتۍ پھُٹہِ نہٕ أمۍ سُنٛد اعتکاف۔ یہِ چھِ أمۍ سٕنٛز اضطرٲری ضروٗرت، یہِ گٔے أمِس پریشٲنی۔ تہٕ بہرحال، شریعتن تھوو ییٚتٮ۪تھ ضروٗرت چھِ تَمیُک خیال۔ غسل چھُ أمِس پیوٚو، وضوٗ چھُ أمِس پھُٹ أمِس أنٛدرٕ، یہِ نیرِ وضوٗ کرنہٕ۔ بسا اوقات ہیٚکہِ کٲنٛسہِ غسل تہِ وٲجِب ہیٚکہِ گٔژھِتھ۔ تہٕ غسلہٕ خٲطرٕ تہِ چھُ نیرُن أمِس۔ اگر یہِ ہیٚکہِ جلدی نیٖرِتھ تہٕ جلدی نیرِ، کرِ غسل تہٕ غسل پتہٕ ہیٚکہِ بیٚیہِ مسجد منٛز۔ اگر نہٕ أمِس موقعہٕ چھُ باسان نٮ۪بر نیرنُک، کانٛہہ معاملہٕ باسان چھُ، لوٗکھ چھِ زیادٕ اَتہِ یا بیٚیہِ کینٛہہ مسلہٕ چھِ، یہِ چھُنہٕ ہٮ۪کان نٮ۪بر نیٖرِتھ۔ اَتھ منٛز کَرِ یہِ کٲم، تیٚلہِ اگر أمِس باسان چھُ مےٚ چھُ کینٛہہ ٹایم ییٚتی رُکُن، أتۍ ہٮ۪کہٕ بہٕ پَتہٕ نٮ۪بر نیٖرِتھ۔ یہِ کَرِ تیمم، اَتھ حالتَس منٛز بیٚہہِ نہٕ یہِ۔ یہِ کَرِ تیمم، تیمم کٔرِتھ بیٚہہِ یہِ، رُکہِ۔ یُتھُے أمِس موقعہٕ میلہِ نٮ۪بر نیرنُک، یہِ نیرِ فوراً نٮ۪بر، کَرِ غسل، بیٚیہِ یی واپس۔ تہٕ یہِ چھُ بہرحال یِمن ضروٗرتن ہُنٛد تھوٚو شریعتن باقٲعدٕ خیال۔ تہٕ اعتکاف کِس معاملس منٛز أنٛدرٕ چھُ عمل یِہوٚے، کھٮ۪ن چٮ۪نٕچ ضروٗرت تہِ چھِ۔ کانٛہہ آو سمکھٕنۍ، یہِ چھُ کتھ کران، أمِس سۭتۍ ہٮ۪کو کتھ تہِ، مگر فضوٗل کتھ نہٕ۔ یِتھ کٔنۍ واریاہ چھِ روزان دربار کران کران، سُہ چھُنہٕ ٹھیٖک۔ چھِ اگر مجبوٗری پیٚیہِ فون استعمال کرنٕچ، یِتھ کٔنۍ أسۍ یِتھ کٔنۍ نفرس سۭتۍ کتھ چھِ ہٮ۪کان کٔرِتھ، یِتھَے کٔنۍ ہٮ۪کو أسۍ مجبوٗری ہٕنٛز کتھ فونس پٮ۪ٹھ تہِ، مگر غٲر ضروٗری چھُنہٕ فون استعمال کرُن۔ پتہٕ تُلو فون اتھس منٛز، پرٛژھان چھِ أسۍ داستان فونس پٮ۪ٹھ، کران چھِ 10 10 مِنٹن کتھ، 15 15 مِنٹن کتھ، دربارا کران فونس پٮ۪ٹھ۔ نہ، تہِ چھُنہٕ کرُن۔ نہ، مجبوٗری ہٕنٛز کتھ یُس أسۍ برونٛٹھ کنہِ نفرس سۭتۍ ہٮ۪کان چھِ کٔرِتھ، سُہ مجبوٗری ہٕنٛز کتھ ہٮ۪کو أسۍ فونس پٮ۪ٹھ تہِ۔ اَمہِ چیٖزُک تھاوو بہرحال عام خیال پتہٕ اعتکافس منٛز أنٛدرٕ بِہِتھ روزِ اِنسان مشغوٗل کتھ سۭتۍ؟ قرآنس سۭتۍ، ذِکر و اذکارس سۭتۍ، دُعاہن سۭتۍ روزِ مشغوٗل۔ یِہوٚے عمل چھِ اَتہِ کران۔ خاموش تہِ چھُنہٕ روزُن۔ اگر کٲنٛسہِ قرآن چھُنہٕ تگان پرُن، یہِ تہِ ہیٚکہِ اعتکافس منٛز۔ واریاہ دَپان، اَسہِ چھُ قرآن تَگان پَرُن، أسۍ کِتھ کٔنۍ بیٚہمو اعتکافَس؟ نہ، سُہ تہِ ہیٚکہِ اعتکافَس۔ کم از کم تسبیحات ہیٚکہِ سُہ، دُعا ہیٚکہِ کٔرِتھ، پانَس خٲطرٕ تہِ، باقیَن خٲطرٕ، مُسلمانَن خٲطرٕ۔ یہِ عمل کرِ سُہ اعتکافس منٛز، یہِ تہِ چھُ تٔمۍ سٕنٛدِ خٲطرٕ کٲفی، اگر سُہ قرآن چھُنہٕ ہٮ۪کان پٔرِتھ۔ تہٕ بہرحال اعتکاف چھُ، اَمیُک شوق تہٕ ذوق چھُ اَسہِ پانس منٛز پٲدٕ کرُن۔ یہِ چھُنہٕ سمجھُن کہِ یُس اَسہِ سمجھومُت چھُ پتہٕ حظ اَنُن أسۍ، بلکہِ چھُ یہِ گژھِ آسُن بستی ہُنٛد نفر۔ یہِ چھُ سُنت مؤکدہ علی الکفایہ چھُ یہِ۔ بستی منٛز، محلس منٛز گژھِ اکھ نفر ضروٗری بِہُن کتھ منٛز؟ اعتکاف۔ یہِ گژھِ اَمہِ محلکُے نفر، اَمی بستی ہُنٛد نفر آسُن۔ پتہٕ وَسہِ اعتکاف، کم از کم أکِس نفرٕ سُنٛد بِہُن چھُ ضروٗری۔ بہتر کیٛاہ چھُ؟ گرس منٛز اگر نفر ژور چھِ، اکھ بیٚہہِ اعتکاف، ترٛےٚ چھِ، اکھ بیٚہہِ اعتکاف۔ مگر ضروٗری کیٛاہ چھُ؟ ییٚمہِ سۭتۍ أسۍ گُناہ گار گژھو نہٕ۔ گُناہ نِش بچنہٕ خٲطرٕ چھِ ییٖژ ہن کٲفی، اگر محلس منٛز اکھ نفر اعتکافس بیٚہوان چھُ اور أمِس چھُ بِہُن اللہ تعالیٰ سٕنٛز رضا خٲطرٕ، خۄشنوٗدی خٲطرٕ، خۄداے رٲضۍ کرنہٕ خٲطرٕ، پننہِ نفع خٲطرٕ، پانس خٲطرٕ منٛگہِ خۄدایس خٲر، پوٗرٕ اُمت مسلمس خٲطرٕ منٛگہِ، کرِ دُعا۔ اللہ تعالیٰ رٲضۍ کرنہٕ خٲطرٕ چھُ أمِس اعتکافس اژُن، أمِس گژھِ نہٕ کانٛہہ لالچ اتھ منٛز آسٕنۍ۔ اگر لالچ اتھ منٛز آے، أمِس نیت ٲس یِہوٚے کہِ مےٚ بَے میلہِ اکھ پونٛسہٕ، اتھ اعتکافس پٮ۪ٹھ میلہِ نہٕ کانٛہہ ثواب۔ کیٛازِ چھُ حدیث پاک، احادیث ہٕنٛدۍ کِتابن منٛز، بخاری شریف چھِ، بجہِ بجہِ کِتاب چھِ، تِمن منٛز چھِ حدیث پاک یِوان، بلکہِ گۄڈٕنیتھٕے بیان کرنہٕ، انما الاعمال بالنیات، عملن ہُنٛد دار و مدار، یعنی اعمالن پٮ۪ٹھ میلہِ ثواب تیٚلہِ، ییٚلہِ نیت کیٛاہ آسہِ؟ درست آسہِ۔ اگر نیت خراب ٲس، چاہے سُہ نماز پرنس منٛز خراب چھِ، روزٕ دَرنس منٛز خراب چھِ، اعتکاف کرنس منٛز خراب نیت چھِ، ثواب میلہِ نہٕ۔ لہذا چھِ نیت خٲلص کرٕنۍ، مےٚ چھُ یہِ اعتکاف کرُن کسن خٲطرٕ؟ اللہ تعالیٰ سٕنٛدِ رضا۔ تہٕ محلُک نفرٕے کرِ اعتکافس منٛز بیٚہنٕچ کوٗشش، بیٚیہِ گژھِ نہٕ کانٛہہ اُجرتس پٮ۪ٹھ گژھِ نہٕ سُہ بِہُن اعتکافس۔ یہِ چھُ بہرحال اعتکافس متعلق معاملہ، مسٲیِل چھِ اتھ متعلق واریاہ۔ یَس پرٛژھُن آسہِ، پتہٕ سُہ ہیٚکہِ معلوٗم تہِ کٔرِتھ۔ ییٖژ ہن کرو وٕنکیٚنس مےٚ صرف اکٕے کتھ بیان کرٕنۍ، یِم آیہِ ضمنن اعتکافس متعلق یِم کتھ۔ شوق تہٕ ذوق کرو پانس منٛز پٲدٕ، جذبہٕ کرو پانس منٛز پٲدٕ۔ پرٛٮ۪تھ کانٛہہ فرد کرِ کوٗشش، بہٕ بیٚہمہٕ، گژھٕ اعتکافس۔ اتھ سۭتۍ سۭتۍ چھُ بیٛاکھ مسلہٕ، صدقہ فطر۔ چوٗنٛکہِ صدقہ فطر چھِ واریاہ حضرات برونٛٹھے ادا کران ماہِ رمضانس منٛز۔ غریٖب چھِ آسان، محتاج چھِ آسان، عیٖز ہٕنٛز تیٲری تہِ چھِ، عیٖز پٮ۪ٹھ آسہِ کٲنٛسہِ ہیوٚن کینٛہہ، برونٛٹھے ییٚلہِ تٔمِس واتہِ، تیٚلہِ چھِ یہِ حظ یہِ عیٖزن ہُنٛد خوشین منٛز پوٗرٕ پٲٹھۍ ہٮ۪کان خوشی ہُنٛد مُظٲہرٕ کٔرِتھ، پنٕنۍ ضروٗرت ہٮ۪کان پوٗرٕ کٔرِتھ۔ تہٕ صدقہ فطر چھُ بہرحال، یہِ چھُ اکھ عمل اکھ۔ اَمہِ ذٔریعہٕ چھِ یہِ روزٕ گژھان پاک تہٕ صاف۔ یِم خطا روزن منٛز گٔمژٕ آسن، یِم غلطی گٔمژٕ آسن، تِمو نِش چھِ یِم روزٕ گژھان پاک تہٕ صاف۔ اور اَسہِ چھِ واریاہ کوتٲہی گژھان۔ لہذا صدقہ فطر دیُن چھُ وٲجِب، دیُن اکھ۔ صدقہ فطرس متعلق ییٚلہِ أسۍ وٕچھان چھِ، احادیثن منٛز چھُ واریاہن چیٖزن ہُنٛد تذکر، کٕنکن ہُنٛد تذکر تہِ چھُ، کھٔزرن ہُنٛد تذکر تہِ چھُ، کشمشُک تذکر تہِ چھُ۔ اور اتھ منٛز چھُ شرعی مسلہٕ یہِ نصف صاع، یُس اکھ پیمانہٕ اکھ چھُ، یِم چھِنہٕ اَسہِ آز یِوان سمجھس منٛز۔ نصف صاع گوٚو أزکہِ کِلوٗ حساب ییٚلہِ أسۍ وٕچھو، یِم چھِ 1.75 کِلوٗ سمان۔ گویا اگر أسۍ کٕنٕک دیُن چھُ، کٕنکن ہُنٛد اوٹ دیُن چھُ یا اَمیُک قۭمَتھ دیُن چھُ، قۭمتٕے گژھِ دیُن، قۭمتہٕ سۭتۍ چھِ گژھان غریٖب سُنٛد ضوٚرَتھ۔ تیٚلہِ چھُ دیُن 1.75 کِلوٗ اَمیُک قۭمَتھ۔ اور أسۍ چھِ عموٗمی اعتبار اَمی مُطابِق ییٚتہِ صدقہ فطرُک اعلان کران۔ تہٕ یُہُس یُس صدقہ فطر 1.75 کِلوٗ کٕنکن ہُنٛد یہِ حظ یہِ آٹیُک قۭمَتھ یُس مُقرر گوٚمُت چھُ، سُہ چھُ 60 رۄپیہِ۔ لہذا 60 رۄپیہِ صدقہ فطر دیُن کیٛاہ چھُ؟ اَمہِ علاوٕ چھُ احادیث مبارکن منٛز چھُ کشمشُک تذکر تہِ، کھٔزرن ہُنٛد تذکر تہِ، وُشکُک تذکر تہِ۔ اگر اَمہِ مُطابِق انسان صدقہ فطر دِوان چھُ، بلکہِ مالدار لوٗکھ یِم چھِ، یِم صاحب حیثیت چھِ، تِمن کیٛاہ چھُ؟ آز چھِ أسۍ کوٗتاہ پونٛسہٕ کران خرٕچ اورٕ یورٕ فضوٗلیاتن منٛز۔ تِم گژھان دِنۍ کھٔزرٕ مُطابِق صدقہٕ فطر، بہتر، تِمن نِش چھُ پونٛسہٕ واریاہ۔ کشمش مُطابِق۔ اگر کشمش مطابق صدقہ فطر دیُن چھُ، کھٔزرو مطابق دیُن چھُ، تتھ چھُ وُچھُن 3.5 کِلوٗ کھٔزٕر، 3.5 کِلوٗ وُشک، 3.5 کِلوٗ کشمش۔ بازرس منٛز چھِ ریٹ معلوٗم کرٕنۍ۔ اتہِ چھِ کھٔزٕر واریاہن قٕسمن ہٕنٛدۍ، کم از کم توتہِ درمیٲنی درجُک یُس کھٔزٕر چھُ، یِتھے کٔنۍ کشمش، 3.5 کِلوٗ کشمش چھُ قۭمتھ وٕچھو أسۍ مارکیٹس منٛز کیٛاہ چھُ بنان، کرو سُہ ادا۔ چھُ بالکل آسان۔ تہٕ مالدار حضراتن چھُ مشورٕ یہِ، تِم گژھن تٔمی مُطابق کرٕنۍ، بہتر چھُ تِہنٛدِ خٲطرٕ۔ بہرحال اگر کانٛہہ بوٚڑ مۄہنیو تہِ کرِ 60 رۄپیہِ حساب صدقہ فطر ادا، ادا گژھِ، ادا گژھنس منٛز چھُنہٕ کانٛہہ کلام، ادا گژھِ۔ مگر سوال چھُ بہتر کیٛاہ چھُ تہٕ غٲر بہتر کیٛاہ؟ بہتر گوٚو سُہ کرِ کمہِ مُطابق، تٔمِس چھُ اللہ تعالیٰ ہن زیادٕ سوٗزمُت، سٮ۪ٹھاہ پونٛسہٕ سوٗزمُت، سُہ پَزِ، سُہ چھُ تٔمِس گرس منٛز کھٮ۪ن چٮ۪ن تہِ اعلیٰ، بلکہِ گرس منٛز چھُ سُہ کھٔزٕر استعمال تہِ کران تہٕ کشمش تہِ کھٮ۪وان، باقٕے یِم ویرایٹیٖز تہِ کھٮ۪وان، تٔمِس پَزِ اَمی مُطابق پنُن صدقہ فطر کرُن۔ بہرحال عموٗمی اعتبار چوٗنٛکہِ ییٚتہِ چھِ پٔتِم تہِ رِوایت یِہوٚے روٗدمُت، مرکزی اوقاف چھِ صدقہ فطرُک اعلان کران پوٗرٕ علاقس منٛز، تحصیل ہندوٲرِس۔ یہِ اعلان چھُ 60 رۄپیہِ، چھُ عموٗمی اعلان۔ اَمہِ مُطابق چھُ سارنٕے کتھ یاد تھاوٕنۍ، پن پننٮ۪ن گرن منٛز تہِ یہِ کتھ واتناوٕنۍ، پن پننٮ۪ن بستین منٛز تہِ کرُن کہِ سٲنِس علاقس منٛز گوٚو صدقہ فطرُک اعلان، عموٗمی اعلان کوٗتاہ؟ 60 رۄپیہِ۔ اللہ تعالیٰ دِیِن بوزنہٕ کھۄتہٕ زیادٕ عمل کرنُک توفیق۔ ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار۔ اللهم احفظنا من جميع الآفات والعاهات والبليات۔ اللهم احفظنا من شرور أنفسنا ومن سيئات أعمالنا۔ ربنا تقبل منا إنك أنت السميع العليم وتب علينا إنك أنت التواب الرحيم۔ وصلى الله تعالى على خير خلقه محمد وعلى آله وأصحابه أجمعين برحمتك.